حسین صاحب قبلہ، سرپرست اعلیٰ مدرسہ حنفیہ شاہ اسرار، اور حضرت مولانا ریاض صاحب قبلہ، بیٚیہِ تہِ چھِ مزید سٹیجس پٮ۪ٹھ تشریف فرما، یِہِنٛدۍ اسمائے گرامی چھِم نہٕ ذہنس منٛز کینٛہہ۔ منتظمین حضرات، بزرگو، نوجوان ساتھیو، محترم بھائیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعليكم السلام ورحمة الله وبركاته. جزاكم الله. نحمده ونصلي ونسلم على سيدنا ومولانا محمد رسوله النبي الكريم الأمين المكين الرؤوف الرحيم مخبرا وآمرا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما خلقت الجن والإنس إلا ليعبدون. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. سانیو محترم بزرگو اور سانیو محترم بھائیو، یُس یہِ أزیُک عظیم اجتماع چھُ منعقد آمُت کرنہٕ، یہِ چھُ سورُے دارالعلوم حنفیہ شاہ اسرارس متعلقٕے۔ شاید چھِ حافظس دستار بندی تہِ، چھُنا؟ اہن حض۔ گوٚو، یہِ گژھِ اَسہِ سمجھ یُن، أسۍ کیازِ گٔے جمع۔ گوٚو، أسۍ گٔے جمع یَس ؤریَس دارالعلوم کیو منتظمینو انتظامس پٮ۪ٹھ محنت کٔر، اُستاذو پرناونس پٮ۪ٹھ محنت کٔر، تٔتھۍ منٛز کٔر اللہ رب العزتن کامیٲبی۔ اکھ حافظ کلام اللہ سپُد تیار۔ أتھۍ سلسلس منٛز تٔمِس حوصلہٕ افزٲیی خٲطرٕ، عزت افزٲیی خٲطرٕ اور بیٚیہِ مزید مسلمانن قرآنِ کریٖمس کُن، دینِ متینس کُن دعوت دِنہٕ خٲطرٕ آو یہِ اکھ عظیم اجتماع منعقد کرنہٕ۔ اللہ رب العزت کٔرِن پننِس بارگاہس منٛز قبوٗل۔ آمین۔ یِمو تہِ یتھ منٛز محنت کٔر، کُنہِ تہِ رنگہٕ، تِہنٛز سۄ محنت کٔرِن اللہ پاک قبوٗل۔ آمین۔ بہٕ کرٕ أتھۍ قرآنِ مجید کِس آیہِ مبارکہس تحت تۄہہِ سۭتۍ کینٛہہ کلام کرنٕچ کوٗشش۔ اللہ رب العزت دِیِن مےٚ عاجزس پوٚز وننُک توفیق۔ آمین۔ اصل اگر اسہِ پننہِ زندگی ہُنٛد مقصد یی نا سمجھ، یعنی اسہِ کیٛاہ چھُ زندگی مقصد، چھُنا؟ تیٚلہِ یی اسہِ سمجھ مدرسُک مقام۔ یوٚتام نہٕ اسہِ پننہِ زندگی ہُنٛد مقصد سمجھ یِیہِ، توٚتام یی نہٕ اسہِ مدرسُک مقام سمجھ کِہیٖنۍ تہِ۔ کیازِ کہِ ییٚمِس انسانس دود آسہِ، تٔمِس چھُ مقصد دود گوٚژھ دوٗر گژھُن، بہٕ گوٚژھُس گژھُن صحت یاب۔ ییٚمِسٕے پتہ لگہِ مےٚ چھُ دود، سُے ژھانٛڈِ ڈاکٹرس۔ تٔمِسٕے لگہِ پتہ ڈاکٹر سُنٛد مقام کیٛاہ چھُ۔ ییٚمِس پننہِ زندگی ہُنٛد دُنیاہس منٛز یِنُک مقصد یی نا سمجھ، مقصد ما چھُ بتہٕ کھیوٚن؟ سۄ چھِ ضروٗرت۔ مقصد ما چھِ چاے چیٚنۍ؟ سۄ چھِ ضروٗرت۔ مقصد ما چھُ اعلیٰ قٕسمُک لباس لاگُن؟ سۄ چھِ ضروٗرت۔ مقصد ما چھُ کنکریٹ بلڈنگ بناوٕنۍ؟ سۄ چھِ ضروٗرت۔ مقصد ما چھُ اعلیٰ قٕسمٕچ گٲڑۍ حٲصِل کرٕنۍ؟ سۄ چھِ ضروٗرت۔ تۄہہِ چھا توجہ؟ ییٚلہِ اَسہِ یَتھ دُنیاہَس منٛز یِنُک مقصد، زندگی ہُنٛد مقصد سمجھ یِیہِ، مطلب، تُہۍ وٕچھِو، اگر ہوا گژھِ نا بنٛد، أسۍ بچو نہٕ، گوٚو ہوا چھُ سانہِ موٗجوٗب۔ اگر آب گژھِ نا ناپید، ختم گژھِ دُنیا منٛز آب، أسۍ بچو نہٕ، گوٚو آب چھُ سانہِ خٲطرٕ۔ یِتھے پٲٹھۍ کٔرِو تُہۍ دُنیہکِس پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ غور۔ اِنسان چھُنہٕ بناونہٕ آمُت دُنیہکہِ کُنہِ چیٖزٕ خٲطرٕ کینٛہہ، بلکہِ چھُ دُنیہُک پرٛٮ۪تھ کانٛہہ چیٖز آمُت بناونہٕ اِنسانس خٲطرٕ۔ کائناتُک یُس یہِ نظام چھُ نا، یہِ چھُ ییٚمہِ نظامُک، اللہ پاک سٕنٛدِ نظامُک قٲیدٕ۔ یُس چیٖز ادنا چھُنا آسان، سُہ چیٖز چھُ اعلیٰ چیٖزس پٮ۪ٹھ قۄربان آسان۔ تُہۍ وٕچھزیو، ییٚتہِ چھُ جانور، داند چھُ، گاو چھِ، کٹھ چھُ، ژھاوُل چھُ، کۄکُر چھُ، چھُنا؟ یہِ سورُے کس حلال؟ انسانس۔ گوٚو، یِم سٲری چیٖز چھِ ادنا، یِم چھِ قۄربان اعلیٰ چیٖزس پٮ۪ٹھ۔ سُہ چیٖز کُس چھُ؟ انسان۔ گوٚو، ییٚلہِ سٲرٕے کائناتٕے چھِ انسانس خٲطرٕ، اَسہِ چھُنا یہِ سمجھُن أسۍ کمہِ خٲطرٕ چھِ؟ ییٚلہِ اَسہِ یی نہ سمجھ أسۍ کمہِ خٲطرٕ چھِ، اَتی یی اَسہِ سمجھ یہِ مدرس کتھ چھُ لگان۔ یہِ چھَنہٕ چار دیوٲری، اَتہِ چھُ اِنسانس پنُن زندگی ہُنٛد مقصد حٲصِل گژھان۔ اَتہِ چھُ جانور صفات انسان تبدیل گژھان انسٲنی صفاتن منٛز۔ کیازِ کہِ بہٕ دِمہٕ تۄہہِ مثال حض، بہٕ کیٛاہ کرٕ کتھ، مےٚ چھُ احترام، تتھ چھُ مےٚ رب العزت گواہ۔ ماشاء اللہ۔ اگر یِم خۄش کرنہٕ خٲطرٕ عرض کرٕ، تہٕ تیٚلہِ چھُس اپزیور، تیٚلہِ چھِ اپزیرِس لعنت۔ مگر یہِ چھُ اللہ رب العزت مےٚ گواہ، یِم تہِ تشریف فرما چھِ سٹیجس پٮ۪ٹھ، مدثر صٲبس بغٲر چھِ یِم سٲری مےٚ زِٹھۍ۔ یتھ منٛز چھِ نثار صٲب، اقبال صٲب، یِم چھِ ڈاکٹر قاضی نثار مرحوٗم شہید امت علیہ رحمہ سٕنٛدۍ تِم شاگرد، یِم گۄڈنِکۍ شاگرد چھِ تِہنٛدۍ۔ ماشاء اللہ، ماشاء اللہ۔ یعنی محترم داودی صٲب چھِ امہِ پتہٕ گٔمٕتۍ دٲخل ادارس منٛز۔ یِم چھِ فارغ تہِ تِمن برونٛٹھ۔ تمہِ کِنۍ چھُس یہِ حض یہِ احتیاطٕے کران، عالم تہِ چھُس نہٕ کینٛہہ۔ تہٕ تُہۍ تھٲیِو کینٛژن مِنٹن دھیان، انشاءاللہ اللہ پاک سٕنٛدِ یژھنہٕ سۭتۍ ییٚلہِ تۄہہِ طلب آسہِ، تۄہہِ واتہِ فٲیدَے۔ انشاءاللہ۔ آب چھُنا آب، اگر أسۍ آب ترٛاوو نا کُنہِ نالہِ منٛز، یتھ سۄ لیٚمب ہِش چھِ آسان، تتھ آبس روزِ نہٕ بہاو۔ سُہ آب گژھِ موٚٹ۔ یِم ساینس پرن وٲلۍ چھِنہ، یِم چھِ ونان، ییٚلہِ آب آسہِ پیور، اتھ ہسا چھِ آبس آسان مالیکیولز، تتھ چھِ ونان واٹر مالیکیولز۔ یِہوٚے آب تُلو أسۍ تہٕ ترٛاوو کُنہِ نالہِ منٛز، اتھ منٛز چھِ لیمبہٕ چھِ، ژھۄٹھ چھُ، گاسہٕ چھُ، کوٗڑا کرکٹ چھُ۔ یہِ آب، اتھ سۭتۍ ییٚلہِ یِم چیٖز رلے، یہِ گوٚو موٚٹ۔ ساینس پرن وٲلۍ چھِ ونان، اتھ ونو نہٕ وۄنۍ واٹر، اتھ ونو کمپاؤنڈ۔ مےٚ چھُنہٕ ساینس پوٚرمُتُے، بہٕ چھُسکھ ونان، ٹھیٖک ہا چھُ میانیو بایو، تۄہہِ چھُو ساینس پوٚرمُت۔ مےٚ سمجھٲیتو، یہِ آب اوس وُنہِ یِہوٚے پیوٚو نالہِ منٛز۔ یہِ کِتھ پٲٹھۍ بدلیو؟ یہِ روٗد نہٕ واٹر کینٛہہ، یہِ روٗد کمپاؤنڈ۔ ساینس پرن وٲلۍ چھِ ونان، آب حض چھُ توٚتام آب، یوٚتام اتھ منٛز مالیکیولز آسن، واٹر مالیکیولز، توٚتام چھُ یہِ آب۔ ییٚلہِ حض اتھ کینٛہہ ملاوٹ گژھِ، مالیکیولز چھِ گژھان ختم۔ یہِ حض چھُ بنان کمپاؤنڈ۔ یِتھے پٲٹھۍ چھِ علماء فرماوان، انسان چھِنہٕ ونان جسمس کینٛہہ۔ حضرت، انسان چھِنہٕ ونان جسمس کینٛہہ۔ انسان چھِنہٕ ونان، یہِ کیٛاہ چھِنہ مےٚ ٹوٗپۍ، یہِ زن آسہِ 10,000 تہِ۔ نہ بنہٕ بہٕ امہِ سۭتۍ انسان، نہ چھُ یہِ انسان۔ یہِ کیٛاہ چھُ مےٚ پھٮ۪رن؟ اگر یہِ 15,000 تہِ آسہِ، نہ چھُ یہِ انسان، نہ بنہٕ بہٕ امہِ سۭتۍ انسان۔ چھُنہ؟ بِلکُل۔ انسان کس چھِ ونان؟ انسان چھِ ونان، ییٚلہِ آبٕکۍ پٲٹھۍ آبس چھُ مالیکیولز، تیٚلی چھُ سُہ آب۔ انسانس منٛز ییٚلہِ صفات آسن، تیٚلی چھُ یہِ انسان۔ ماشاء اللہ۔ چھُنہ؟ یِتھ پٲٹھۍ آبس گژھن مالیکیولز ختم تہٕ سُہ بنیو، روٗد نہٕ آب، سُہ بنیو کمپاؤنڈ۔ معٲفی دیٖزیو مےٚ حض، معٲفی دیٖزیو، معٲفی دیٖزیو۔ یِتھے پٲٹھۍ ییٚلہِ انسانس انسٲنی صفات چھِ ختم گژھان، یہِ چھُنہٕ انسان حض روزان کینٛہہ۔ یہِ ہیٚکہِ ہوٗن ٲسِتھ، یہِ ہیٚکہِ داند ٲسِتھ۔ یِتھ پٲٹھۍ حضرتو فرمو منصور صٲبن، یہِ ہیٚکہِ چاروٲے ٲسِتھ۔ بہٕ دِمہٕ تۄہہِ مثال حض پننِس امیر الکبیر، بانی الاسلام فی الکشمیر، جناب میر سید علی ہمدانی۔ یِم چھِنہ سٲنۍ محسن، یِم ما گژھن اَسہِ مٔشِد گژھٕنۍ، چھِنہ؟ یِمو چھِنہ لیٖچھمٕژ ذخیرۃ الملوک۔ ذخیرۃ الملوک چھِ یِہٕنٛز کِتاب، أتھۍ منٛز چھُ مےٚ پوٚرمُت۔ وٕچھِو، ناراض گٔژھۍزیو نہٕ۔ کۭتیٛاہ چوٗلہٕ چھِ ییٚتہِ اَسہِ؟ چوٗلہٕ ہَتھ کھنٛڈ چھا؟ زیادٕ چھا؟ 400 ہا؟ سبحان اللہ۔ 400۔ وٕچھِو، یہِ چھُ پریکٹیکل۔ اگر 400 چوٗلو منٛز 100 چوٗلس آسہِ ہا سمجھ آمُت سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ، تیٚلہِ آسہٕ ہن تِم سارسٕے آمٕتۍ مدرس۔ تِمن آسہِ ہا مدرسٕچ فوقیت، تھزر تہٕ بجر ضروٗرت سمجھ۔ صدق۔ اصل چھنہٕ اَسہِ کتھ سمجھ آمٕژ۔ ذاکر صٲب چھُنہٕ کانٛہہ ایجنسی چلاوان کینٛہہ، تہٕ مےٚ دیُتُن گنٹس ٹھیکہٕ، یِم کرُکھ سا ایجنسی سۭتۍ متعلق بیان سۭتۍ، نہ، أسۍ چھِ حق بیان کران۔ بہٕ چھُس تۄہہِ عرض حض کران، ذخیرۃ الملوکس منٛز چھُ شاہ ہمدان لیکھان، اصحابِ کہفن اوس نا ہوٗن پتہٕ پتہٕ۔ کمن؟ اصحابِ کہف۔ امہِ پتہٕ چھُ تۄہہِ مزید بیانات بوزٕنۍ، یِتھ پٲٹھۍ چلہِ نہٕ کینٛہہ، تُہۍ دِیِو جواب۔ کمن؟ اصحابِ کہف۔ ماشاء اللہ، ماشاء اللہ، سٲری کٔرِو کلام۔ سُہ ہوٗن گژھِ جنتس مگر انسٲنی شکلہِ منٛز۔ سبحان اللہ۔ کتھ منٛز؟ انسٲنی شکلہِ۔ یہِ چھِنہ حیرانگی۔ وٕچھ حظ، اگر أسۍ شیخ عبدالحق محدث دہلوی علیہ رحمہ سٕنٛز پرو، عقیدس پٮ۪ٹھ کتاب، تکمیل الایمان، تکمیل الایمان۔ یہِ چھِ عقیدس پٮ۪ٹھ کتاب، علماء کرام کرن مےٚ تائید، یِم کرن توثیق۔ اتھ منٛز چھِ یِم لیکھان، آیا کہِ قیامتُک دۄہ گژھنا جِن جنتس کِنہٕ نہ؟ کم؟ جِنن متعلق چھُ بحث، جِنن خٲطرٕ چھا جنت کِنہٕ نہ؟ صحیح۔ تُہۍ چھِوا ییٚتہِ؟ اتھ پٮ۪ٹھ چھُ بحث۔ جمہور علماء چھِ یی ونان، جِن گژھن نہٕ جنتس۔ تِمن دی اللہ پاک عبادتُک بدلہٕ، جہنمس ترایکھ نہٕ، یہِ چھُ تِہُنٛد بدلہٕ۔ جِنن چھُنہٕ جنت کینٛہہ۔ ییٚلہِ نہٕ جِنن جنتٕے چھُ تہٕ دیٖدار تہِ کتہِ چھُکھ تیٚلہِ؟ تۄہہِ چھا توجہ؟ یہِ کتھ کیازِ کٔر مےٚ؟ یہِ کٔر مےٚ امہِ سببہٕ، ییٚلہِ نہٕ جِنس عبادت کرن وٲلِس جنت، ہوٗنِس دِن جنت، سُہ تہِ انسان بنٲیِتھ۔ سُہ تہِ انسان بنٲیِتھ۔ مزید اوٚن علماء تشریف، حضرت مولانا مفتی یونس صاحب قبلہ، تہٕ أسۍ کرو یِہُنٛد استقبال۔ تُہۍ ؤنۍزیو مرحبا۔ اہلا و سہلا۔ مرحبا، مرحبا۔ کھُلِو دہان، کھوژنٕچ چھنہٕ ضروٗرت۔ کھُلِو دہان۔ اہلا و سہلا۔ اہلا و سہلا۔ اللہ پاک پوشنٲیِن علماء کرامن ہُنٛد سایہِ۔ تُہۍ ما گٔیوٕ تنگ میانہِ سۭتۍ؟ تۄہہِ چھا کتھ سمجھ یِوان؟ بہٕ چھُس عرض کران، ییٚلہِ عبادت کرن وٲلِس جِنس چھُنہٕ جنتٕے، ہوٗن یِیہِ انسٲنی شکلہِ منٛز ترٛاونہٕ، چھُنہ سونٛچُن، حیران چھُنہ انسان گژھان، یہِ کیٛاہ معاملہٕ چھُ؟ اصل چھِ کتھ یِتھ پٲٹھۍ۔ شاہ ہمدان فرمان علیہ رحمہ، ہے، تٔمۍ ہوٗنۍ کوٚر پیار تہٕ محبت خدایہِ سٕنٛدٮ۪ن ٹاٹھٮ۪ن۔ سبحان اللہ۔ تٔمۍ ہوٗنۍ کوٚر پیار تہٕ محبت خدایہِ سٕنٛدٮ۪ن، خدایہِ سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ پیار تہٕ محبت کرُن نہ چھنہٕ ہوٗنۍ سٕنٛز کٲم، یہِ چھُنہٕ ہوٗنۍ سُنٛد صفت، یہِ چھُ انسان سُنٛد صفت۔ اتٮ۪ن کٔمِس منٛز آو یہِ صفت؟ اولیاہن سۭتۍ محبت کرُن چھُ انسان سُنٛد صفت، یہِ چھِ انسان سٕنٛز کٲم۔ مگر ہُتٮ۪ن کٔمۍ کٔر یہِ کٲم؟ ہوٗنۍ۔ گوٚو تٔمِس منٛز کمن ہُنٛد صفت آو؟ انسانن ہُنٛد صفت۔ شاہ ہمدان فرماوان، ہوٗن چھُ نجس، ناپاک، مگر أمِس منٛز ہا آو انسانن ہُنٛد صفت، أمۍ ہا کوٚر اولیاہن سۭتۍ محبت۔ خدایہِ سُنٛد نظام، اللہ پاک بنایس انسانٕے تہٕ انسان بنٲیِتھ ترٛایس جنتس۔ سبحان اللہ۔ امہِ پتہٕ لیکھان شاہ ہمدان علیہ رحمہ، فرماوان، وٕچھِو، ژٕ کوتاہ نادان چھُکھ، ژٕ کوتاہ چور چھُکھ، ژٕ کوتاہ بے عقل چھُکھ۔ اگر اگر کانٛہہ کٲنٛسہِ ہُنٛد حق کھیٚیہِ، یہِ نہ چھُنہٕ بیٚیہِ سُنٛد حق کھیوٚن اِنسان سُنٛد صفت، یہِ چھُ ہوٗنۍ سُنٛد صفت۔ بیٚیہِ سٕنٛدِس کُس دِوان تھپھ؟ اِنسانہ ہوٗن؟ ؤنِو بڑِ، چھُنہ؟ شاہ ہمدان فرماوان، بیٚیہِ سٕنٛدِس حقس تھپھ دیُن چھُ ہوٗنۍ سُنٛد صفت، یہِ نہ چھُنہٕ اِنسان سُنٛد صفت۔ وۄنۍ یُس اِنسان رویہِ بیٚیہِ سٕنٛدِس حقس تھپھ دِیہِ، أمِس منٛز کٔمۍ سُنٛد صفت آو؟ شاہ ہمدان فرماوان، اصحابِ کہفن ہٕنٛدِس ہوٗنِس منٛز آو اِنسان سُنٛد صفت۔ تٔمِس بنایہِ خۄداے اِنسان تہٕ ترٛایس جنتس۔ یُس اِنسان بیٚیہِ سُنٛد حق کھیٚیہِ، بیٚیہِ سٕنٛدِس حقس تھپھ دِیہِ، تٔمِس اِنسانس منٛز آو ہوٗنۍ سُنٛد صفت۔ اللہ پاک ترٛایہِ أمِس پگاہ قیامتُک دۄہ ہوٗنۍ شکل بنٲیِتھ جہنمس۔ استغفر اللہ۔ یہِ چھُ لیکھان شاہ ہمدان ذخیرۃ الملوکس اندر۔ یہِ کتھ کٔر مےٚ امہِ سببہٕ تاکہِ اسہِ یِیہِ سمجھ، یِتھۍ صفت یتھ وجودس آسن، تیُتھُے یی یہِ اِنسان ماننہٕ۔ اگر أمِس دٔرِندن سٕنٛدۍ ہِتھۍ صفت ٲسۍ، یہِ یی دٔرِندے ماننہٕ۔ اگر یہِ ہمساین پٮ۪ٹھ، رشتس پٮ۪ٹھ، گام برادری پٮ۪ٹھ ظٲلِم اوس، یہِ یی تیندوا ماننہٕ، لیپٲڈ، یہِ کتہِ یی اِنسان ماننہٕ؟ خبر غلط ما چھُس ونان؟ تۄہہِ چھا توجہ؟ گوٚو دوستو، ییٚلہِ تۄہہِ ٲدِ پٮ۪ٹھ میٲنۍ کتھ سمجھ آیوٕ، تیٚلہِ سمجھو أسۍ کتھ، سانہِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ اگر سورُے آو بناونہٕ کٔمۍ سٕنٛدِ خٲطرٕ؟ اِنسان سٕنٛدِ خٲطرٕ۔ اَسہِ چھُنہ یہِ غور کرُن، اِنسان کَمہِ خٲطرٕ؟ وٕچھو، ژٕ پَر قرآنِ مجیٖد، اکھ اکھ مقام پَر ژٕ۔ آسمان، اَتھ چھُ یہِ وَنان خۄداے، یہِ ہسا بنوومَے چھت چانہِ خٲطرٕ۔ زٔمیٖن، یہِ ہسا بنوومَے فرش چانہِ خٲطرٕ۔ چھُنہ حظ؟ اچھا، یوٗت یہِ فصل، زراعت، کُلۍ، یہِ ہسا بنوومَے چانہِ خٲطرٕ۔ ژھوٚٹ چھُ قرآنِ مجیٖد کِس آیہِ کریٖمس منٛز اللہ پاک فرماوان، بقرہس منٛزٕے، سورۃ البقرہس منٛزٕے، الذي جعل لكم ما في الأرض جميعا۔ اتھ أمۍ آیہِ کریٖمن کوٚر کلیئر۔ اللہ پاک چھُ فرماوان، یہِ کینٛژھا یتھ زٔمیٖن کِس کٲیناتس منٛز چھُ، یہِ بنوومَے چانہِ خٲطرٕ۔ یہِ بنوومَے سورُے۔ امام ابن عطا رحمہ اللہ، یِم چھِ امہِ کِس تفسیٖرس منٛز بیان کران، فرماوان، کوتاہ چھُ یہِ نادان تہٕ ظٲلِم یہِ اِنسان۔ یہِ أمۍ سٕنٛدِ خٲطرٕ خۄدایَن بنووُتھ تھوٚو، یہِ چھُ تٔتھۍ پتہٕ پتہٕ لاران۔ أمِس نسا چھُنہٕ یہِ سمجھ یِوان، ہے، یہِ چھُے میانہِ خٲطرٕ، یہِ کوٚت گژھِ؟ صُبحس ووٚتھ تہٕ اَمچی فِکِر، شام ووٚتھ تہٕ اَمچی فِکِر، گرِ عیالس منٛز کتھ تہٕ اَمچی، گاڑِ منٛز پکان تہٕ ذہنس منٛز سونٛچ اَمہِ کُے، صُبحس تہِ دُنیا، شامس تہِ دُنیا، ذہن تہِ دُنیا، فِکِر تہِ دُنیا، دِل تہِ دُنیا، وۄتھُن تہِ دُنیا، بِہُن تہِ دُنیا، پکُن تہِ دُنیا، ٹُکُن تہِ دُنیا۔ امام ابن عطا چھِ فرماوان، چاریا، ژٕ چھُکھا پنُن پان دانا سمجھان؟ ہتا یا چھُ رب العزت ژےٚ فرماوان، یہِ چھُ مےٚ دیُتمُتُے ژےٚ، یہِ چانہِ خٲطرٕ چھُ سورُے۔ ژٕ ژھانٛڈ تتھ، ژٕ کمہِ خٲطرٕ چھُکھ۔ ژٕ ما ژھانٛڈ چانہِ خٲطرٕ کیٛاہ چھُ، یہِ چانہِ خٲطرٕ چھُ تہِ واتی ژےٚ۔ ژٕ ژھانٛڈ، ژٕ کمہِ خٲطرٕ چھُکھ۔ تۄہہِ چھا سمجھ یِوان؟ نِندٕر ما کٔر؟ ژیر ما گوٚو؟ کٔژ بجے؟ 12:30 بجے۔ وۄنۍ چھِ کتھ حض، مےٚ بنٲو أدۍ پٮ۪ٹھ تمہیٖد۔ وۄنۍ کرٕ ہا بہٕ موضوع بیان۔ یہِ بہٕ گنٹس کرٕ بیان، بہٕ کرٕ تہِ 5 منٹن منٛز بیان انشاءاللہ۔ تۄہہِ گژھِ سمجھ۔ وۄنۍ کیٛاہ چھُ اَسہِ وٕچھُن سانہِ زندگی ہُنٛد مقصد؟ بسم اللہ الرحمن الرحیم۔ ژھوٚٹ۔ وما خلقت الجن والانس الا لیعبدون۔ مقصد چھُ سٲنِس بننس تٔمۍ سٕنٛز عبادت۔ شاباش، تٔمۍ سٕنٛز۔ عبداللہ بن عباس رضی اللہ عنہما فرماوان، ای لیعرفون، عبادتُک مطلب ہسا گوٚو، أسۍ آے پٲدٕ کرنہٕ سُہ یار پہچاننہٕ خٲطرٕ، حق سٕنٛز ذات پہچاننہٕ خٲطرٕ۔ یہِ چھُ انسان سٕنٛدِ زندگی ہُنٛد مقصد۔ وۄنۍ چھِ اتھ مقصد حٲصِل کرنس وتھ۔ زوٗنٛد میا بڑوَن کیٛاہ چھس؟ تھٲیِو نظر، تھٲیِو نظر، تھٲیِو نظر۔ اگر نہٕ امہِ حدیث پاک سۭتۍ اسہِ سمجھ یی نا ییٚمِچ شان، اسہِ پزِ بے ادبی معاف، چاہ کھنُن تٔتھۍ منٛز وسُن۔ کۭتیاہ اعمال چھِ شریعتس منٛز؟ دپ شُمار نہٕ حض۔ مقصد چھُ معرفت حق۔ حق پہچانُن، یہِ چھُ مقصد۔ اتھ چھِ وۄنۍ وتھ۔ وٕچھ شروع کتہِ پٮ۪ٹھ چھُ گژھان۔ شروع۔ اگر نہٕ أسۍ اتھ مقصدس کُن پکو، أسۍ چھا انسان؟ کتھ کٔرِو۔ أتھۍ پٮ۪ٹھ کوٚر گفتگو، وۄنۍ دِیِو جواب زٕ وندو، چھا انسان أسۍ تیٚلہِ؟ وٕچھِو، صحیح حدیث چھُس عرض کران، صحیح حدیث۔ مفہوم بوٗزِو، مفہوم۔ اکھ صحابی آو نبی پاکن نِش صلی اللہ تعالیٰ علیہ وسلم۔ مفہوم چھُس عرض کران، تعشق صٲب ورٕ بوٗزِ۔ حضور علیہ الصلوۃ والسلام فرموس، أمِس چھُ مرُن شام تام۔ أمِس چھُ شام تام مرُن۔ اکھ چھُ یہِ صحابی، بیٚیہِ چھُ نبی لولاکن برونٛٹھ کنہِ صلی اللہ تعالیٰ علیہ وسلم۔ آقا علیہ الصلوۃ والسلامن ہُنٛد فرمان، یہِ ہسا مرِ شام تام۔ مگر وقت کُس چھُ یہِ؟ وقت چھُ یہِ دِگرُک۔ وقت چھُ یہِ دِگرٕ پٮ۪ٹھ شام تام چھُ أکِس صحابیَس دُنیاہَس منٛز وقت۔ وۄنۍ کیٛاہ کرِ یتھ وقتس؟ أمِس لٔج فِکر، لگٮ۪س نا؟ وٕچھ حض، اسہِ منٛز تہِ زن آسہِ کانٛہہ بد سے بدکار۔ ییٚلہِ سُہ تہِ بوزِ، مےٚ چھُ دِگرس مرُن۔ اگر اسہِ منٛز بوزِ کانٛہہ، مےٚ چھُ باسان حض، میون دِل چھُ سخت سے سخت۔ اگر بہٕ تہِ بوزٕ، مےٚ چھُ 10 وُہٕرۍ مرُن، 10 وُہٕرۍ۔ بہٕ دُنیاہٕے ترٛاوٕ، بہٕ گار رٹہٕ، بہٕ نیرٕ نہٕ مسجد منٛزٕے نٮ۪بر۔ بہٕ دَپہٕ، مےٚ چھا 10 ؤری؟ ییٚمِس دِگرٕ پٮ۪ٹھ شام تام تہِ وقت چھُ، سُہ چھُ عرض کران، آقا! یتھ گامس کیٛاہ چھُ؟ تانترے پورہ کیو بزرگو، مکانن منٛز چھُوا؟ زمینس پٮ۪ٹھ چھُوا؟ گرن منٛز چھُوا؟ کتٮ۪ن چھُو تشریف تھٲیِتھ؟ مےٚ نالایق سٕنٛز یہِ اکھ کتھ بوٗزِو دِل کیو گوشو۔ کتھ چھِ ترجیح، کتھ چھِ پریفرنس، کتھ چھُ تھزر، کتھ چھُ بجر، کتھ چھِ فوقیت، کتھ چھُ اسہِ قۭمتھ دیُن۔ وارٕ بوٗزِو، یہِ چھَنہٕ چار دیوٲری۔ أمۍ کوٚر عرض، آقا، شامس چھُ مےٚ مرُن، بہٕ کیٛاہ کٲم کرٕ؟ حضوٗرو فرمووُس نہٕ کینٛہہ، گژھ نٮ۪ماز پر، گژھ صدقہٕ کر، گژھ تلاوت کر۔ حضوٗرو فرمووُس، دِگرِ پٮ۪ٹھ شام تام چھُ یہِ وقت، گژھ علم کر حٲصِل۔ کیٛازِ حضرت؟ بہٕ کرٕ عرض حض۔ نٮ۪ماز پرا بہٕ گۄڈٕ کِنہٕ بہٕ ہیٚچھٕ گۄڈٕ نٮ۪ماز؟ کتھ کٔرِو؟ سُہ کتہِ ہیٚچھو؟ ناراض گٔژھۍزیو نہٕ، یہِ چھُ قسمت وٕنکٮ۪ن کِس دورس منٛز، دستگیٖر چھُم گواہ۔ ناراض گٔژھۍزیو نہٕ، کیمرا چھُ چلان۔ اگر نہٕ یہِ مدرسہٕ تہٕ اَتِکۍ پتہٕ طلبا نیرن، سانٮ۪ن مسجدن منٛز بانگ پرِ کانٛہہ؟ بانگ نے گژھِ نہٕ۔ بیٚیہِ تہِ أزکِس دورس منٛز، یتھ دورس منٛز زمیٖندٲری آسہِ، گژھیا بانگ؟ أتھۍ چھِ أسۍ ونان، ہے، یہِ چھُنا ہُتھ سۭتۍ، ہے، یہِ چھُنا ہُتھ سۭتۍ، ہے، اتھ کتہِ دِمہٕ بہٕ ہدیہٕ، ہے، اتھ کتہِ دِمہٕ بہٕ۔ ہتا، اتھ تہِ چھُکھا ژٕ سیاست کران؟ یہِ کۄس سیاست؟ نہ چھُ یہِ BJP، نہ چھُ یہِ PDP، نہ چھُ یہِ کانگریس۔ یا چھِ ترجیح دِژمٕژ حضوٗرو، فرمونس دِگرِ پٮ۪ٹھ شام تام چھِ دُنیاہس منٛز وقت، ترجیح دِ علم ہیٚچھ۔ کیٛازِ؟ کیٛازِ؟ ییٚلہِ گۄڈٕ مےٚ ماگرے پورِ پٮ۪ٹھٕ علم اوس، تانترِ پوٗر کپٲرۍ چھِ وَتھ، تیٚلی ووتُس بہٕ منزلس۔ اگر نہٕ مےٚ امہِ وتہِ ہُنٛد علم آسہِ ہا، بہٕ آسہٕ ہا کۄکر ناگ کِنۍ، بہٕ آسہٕ ہا بِڈر کِنۍ، بہٕ آسہٕ ہا ساگم کِنۍ، نعوذ باللہ، اورٕ یورٕ دربدر۔ گوٚو، ییٚمِس نہٕ علم، ییٚمِس نہٕ زان شریعتٕچ چھِ، سُہ چھُ دربدر۔ حضرت، وۄنۍ ونو کتھ۔ مےٚ چھُ کتابن منٛز پوٚرمُت، عٲلمہٕ سٕنٛز شان ما چھِ کم؟ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ صحیح حدیث چھُ۔ صحیح حدیث چھُ۔ صحیح حدیث حض۔ مفہوم چھُ، مسجد نبویس منٛز اوٚن آقا علیہ الصلوۃ والسلام تشریف۔ اتہِ وٕچھُکھ زٕ حلقہٕ۔ کٔژ حلقہٕ؟ ذکر کرن والٮ۪ن ہُنٛد الگ، بیٛاکھ حلقہٕ وٕچھُکھ علم ہیٚچھُن تہٕ ہیٚچھناون والٮ۪ن ہُنٛد حلقہٕ۔ سبحان اللہ۔ حضوٗرو کٔر ذِکرِ والٮ۪ن تہِ تعریٖف۔ مگر پانہٕ تھووُکھ نہٕ ذِکرِ والٮ۪ن منٛز تشریٖف کینٛہہ، پانہٕ تھووُکھ علم ہیٚچھناون والٮ۪ن منٛز تشریٖف۔ پانہٕ تھووُکھ علم ہیٚچھناون والٮ۪ن منٛز تشریٖف۔ تۄہہِ چھا سمجھ یِوان؟ یہِ نہ چھُس نہٕ بہٕ ونان یتھ چھُ تھزر، یہِ چھُ نبی فرماوان۔ اچھا، أتھۍ مشکاتسٕے منٛز چھُ حدیث، مفہوم چھُ۔ عرض آو کرنہٕ، آقا، اکھ شخص حض نفل پران، نفل صدقہٕ، نفل خیرات، تمام اعمال۔ بیٛاکھ شخص حض یِم اعمال نوٲفِل کران کمٕے پہن، مگر لُکن حض سُہ ہیٚچھناوان، تھوٚد کُس حض گژھِ؟ فرمونکھ، تھوٚد گژھِ ہُمِس نفلس منٛز آوُر روزن وٲلۍ سٕنٛدِ کھۄتہٕ لُکن ہیٚچھناون وولُے۔ یہِ چھُ مشکاتس منٛز حدیث۔ مےٚ چھُ کتابن منٛز حض پوٚرمُت۔ بہٕ کرٕ أتھۍ پٮ۪ٹھ اختتام۔ کیٛاہ سا علماءن ہٕنٛدِس صفس منٛز ہیٚکیٛاہ سُہ شخص ؤتھِتھ یُس مُڈٕ آسہِ، مگر وتھِ علماءن سۭتۍ؟ چھُ مُڈٕ۔ وتھِ دورے حدیث پرن وٲلِس سۭتۍ۔ چھُ مُڈٕ، وتھِ حٲفظس سۭتۍ۔ چھُ مُڈٕ، وتھِ علماءن سۭتۍ۔ سُہ کُس؟ دپان، ییٚمۍ سٕنٛدِس خرچس پٮ۪ٹھ کانٛہہ عٲلِم بنیو۔ دپان، تٔمِس یی نہٕ یہِ اجر دِنہٕ کینٛہہ، ییٚمۍ ہسا کوٚر خرچ خۄداے سٕنٛدِ وتہِ منٛز، نہ، سُہ تہِ یی بحیثیت عٲلمٕے تُلنہٕ علماءن ہٕنٛدِس صفس منٛز قیامتُک دۄہ۔ اور بوٗزتو، اگر تۄہہِ نبی سُنٛد وٲرِث بننُک شوق چھُو، علمٕے یوت چھُ تتہِ وراثت۔ اگر عاشقانِ مصطفیٰ چھُو، تتہِ کیٛاہ وراثت؟ سُہ علم کتہِ تقسیٖم وٕنکیٚس گژھان؟ تمہِ قرآنٕچ تعلیٖم کتہِ؟ بٔنۍتو أتھۍ مدرسس فدا، أتھۍ منٛز چھُو رٲضۍ خۄدا تہٕ خۄداے سُنٛد۔ اتی لگہِ اسہِ زان مقصدٕچ، مقصد چہِ وتہِ ہٕنٛز، اتی پکو أسۍ وتہِ تہٕ اتی کرو مقصد حٲصِل۔ بہٕ کرٕ عرض یی، یوٗتاہ مےٚ بالتفصیٖل اوس تۄہہِ سۭتۍ کلام کرُن، مےٚ چھُنہٕ پانس وقت۔ بیٚیہِ چھِ علماء کرام تشریف فرما۔ بہٕ کرٕ ذاکر صٲبس عرض، کُنہِ ساتہٕ کٔرۍزیو مےٚ حُکم، مغرب پتہٕ انشاءاللہ یتھ برادری سۭتۍ کرو 2-3 گھنٹہٕ کتھ انشاءاللہ۔ وما علينا إلا البلاغ المبين۔ نعرۂ تکبیر۔ اللہ اکبر۔ نہ یِتھ پٲٹھۍ، نہ یِتھ پٲٹھۍ۔ زٕ وَنتو۔ نعرۂ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ نعرۂ حیدری۔ نعرۂ حیدری۔ دارالعلوم حنفیہ شاہ اسرار۔ دارالعلوم حنفیہ شاہ اسرار۔ علماء اہل سنہ۔ علماء اہل سنہ۔ ذاکر صاحب قدم بڑھاؤ۔ یہِ نہ نرِ یوت گِلنٲیِو، یہِ کٔرِو دِلس منٛز ارادٕ۔ یِتھ پٲٹھۍ مےٚ کوٚر ارادٕ، یوٚتام یِمن اللہ پاک توفیق دی، اسہِ یہِ استطاعت آسہِ، أسۍ چھِ پتہٕ پتہٕ سۭتۍ سۭتۍ ذاکر صٲبس۔ تۄہہِ تہِ کوٚروا ارادٕ یہِ؟ ذاکر صاحب قدم بڑھاؤ۔ علماء اہل سنہ۔ کٔرنو تۄہہِ تہِ دستگیری، یتھ بستی دستگیری، یِمن منتظمینن، یِمن جوانن، یِمن سارنٕے باین، مےٚ ناکارس تہِ۔ علماہن تھٲیِن سلامت۔ آمین۔ داشوک صٲبس کٔرِن یٲری، نصیر صٲبنِس فرزندس یٲری، عاشق صٲبس یٲری۔ بوٚڑ حاجت چھُ اسہِ، اسہِ کٔرِن پوشوُن ہدایت۔ برحمتک یا ارحم الراحمین۔ ؤلِو ریاض۔